بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، سامعین کرام، تُہۍ چھِو زانان کہِ أسۍ چھِ آز کٲشُر گرامر پران۔ اَمہِ برٛونٛہہ پرِ اَسہِ آوازٕ، یعنی مصوتہٕ تہٕ مصمتہٕ۔ تَمہِ پتہٕ کوٚر اَسہِ کٲشُر گرامر شروٗع۔ کٲشُر گرامر کوٚر اَسہِ لفظہٕ پٮ۪ٹھ شروٗع، لفظ، جملہٕ تہٕ جملٕچ ساخت، یعنی سٹرکچر آف سینٹینس۔ آز پرو أسۍ جملن ہٕنٛدۍ قٕسم، یعنی کائنڈس آف سینٹینسز۔ تہٕ جملن چھِ واریاہ قٕسم، تہٕ أسۍ کرو سٹارٹ۔ سادٕ جملہٕ۔ گۄڈٕنیُک چھُ اَسہِ سادٕ جملہٕ، یعنی سمپل سینٹینس۔ سادٕ جملہٕ کتھ ونو؟ اتھ جملس منٛز چھُ اکُے پریڈیکیٹ آر آبجیکٹ، یعنی پریڈیکیٹ یا آبجیکٹ آسان۔ سُہ تریو تۄہہِ یِتھ کٔنۍ فِکرِ، یعنی اتھ منٛز چھُ کُنُے کرٛاوُت، ورب آسان۔ کرٛاوُت گوٚو ورب۔ وربٕچ مطلب، ورب چھُ ونان یتھ منٛز کٲم آسہِ۔ یعنی اتھ منٛز چھُ کُنُے یہِ کرٛاوُت، یعنی اتھ منٛز چھُ اکُے ورب۔ مثال چھُ اتھ، تٔمۍ کھیوٚو۔ کھیوٚو مطلب گوٚو کرٛاوُت، یعنی ورب۔ سُہ ژوٚل، ژوٚل چھُ کٲم، یا کھیوٚو چھُ کٲم۔ تہٕ یہِ چھُ کُنُے اتھ منٛز۔ تہٕ بیٛاکھ جملہٕ چھُ ژونٛگ مہٕ زال۔ ژونٛگ زالُن چھُ کُنُے کرٛاوُت، یعنی اکُے ورب اتھ منٛز۔ گوٚو سادٕ جملہٕ یُس چھُ آسان، اتھ منٛز چھُ اکُے کرٛاوُت آسان۔ تہٕ اَمہِ پتہٕ گوٚو مرکب جملہٕ۔ اتھ چھِ ونان انگلش پٲٹھۍ کمپاؤنڈ سینٹینس۔ مرکب مطلب گوٚو یکجا کرُن۔ وٕچھِو سا، ییٚلہِ زٕ سادٕ جملہٕ بنٛدُت، یعنی کنجکشن لفظ، یعنی اگر، تہٕ، یا، ادٕ لفظہٕ سۭتۍ رلاونہٕ یِن، اکھ مرکب جملہٕ یی بارسس۔ یہِ ہٮ۪کو أسۍ یِتھ پٲٹھۍ سمجھ کہِ یُس یہِ کمپاؤنڈ سینٹینس چھُ آسان یا مرکب جملہٕ چھُ آسان، اتھ منٛز چھِ زٕ سادٕ جملہٕ آسان۔ زٕ سادٕ جملہٕ ییٚلہِ یِن رلاونہٕ یِن، تتھ رلاونس منٛز چھُ اسہِ مدد کران یا برج ونوس، تتھ منٛز چھُ اسہِ پٮ۪وان لاگُن، یا چھُ پٮ۪وان لاگُن اگر، نتہٕ تہٕ، یا، یا ادٕ۔ یِم لفظ چھِ پٮ۪وان لاگٕنۍ، ادٕ چھِ یِم زٕ سادٕ جملہٕ پانہٕ ؤنۍ رلان۔ تہٕ بہٕ دِمہٕ تۄہہِ مثال۔ عادل گوٚو مٲلَس چھُ اکھ سادٕ جملہٕ، بیٛاکھ چھُ اسلم چھُ گرِ بِہِتھ۔ وۄنۍ رلاووکھ یِم۔ عادل گوٚو مٲلَس تہٕ اسلم چھُ گرِ بِہِتھ۔ یُس یہِ تہٕ چھُ، یہِ چھُ رلاوان عادل گوٚو مٲلَس تہٕ اسلم چھُ گرِ بِہِتھ۔ یِمن دۄن جملن چھُ پانہٕ ؤنۍ رلاوان، أتی چھُ یہِ بناوان کمپاؤنڈ سینٹینس یا مرکب جملہٕ۔ تہٕ بیٛاکھ اکھ جملہٕ چھُ، اتھ چھِ ونان اقرٲرۍ جملہٕ، یعنی پازِٹِو سینٹینس، یتھ منٛز اقرار آسہِ۔ سُہ کتھ یُس أسۍ پوٗرٕ اعتماد سان ونو تہٕ تتھ منٛز آسہِ اقرار، تتھ منٛز آسہِ پازِٹِونیس، سُہ آسہِ مثبت، تہٕ تتھ چھِ ونان پازِٹِو سینٹینس یا ونوس اقرٲرۍ جملہٕ۔ اتھ جملس منٛز چھُ اعتماد سان کُنہِ کتھِ ہُنٛد اقرار یِوان کرنہٕ۔ مثلاً، سٲنۍ کٔشیٖر چھےٚ خوٗبصوٗرت، یعنی اتھ پٮ۪ٹھ چھُ اَسہِ اعتماد کہِ سٲنۍ کٔشیٖر چھِ خوٗبصوٗرت۔ اَسہِ چھِ نظرِ تہِ یِوان، أسۍ چھِ وٕچھان تہِ کہِ سٲنۍ کٔشیٖر چھِ خوٗبصوٗرت۔ بیٛاکھ اکھ جملہٕ چھُ، مےٚ کھیوٚو بتہٕ۔ اتھ پٮ۪ٹھ تہِ چھُ اَسہِ اعتماد، یہِ چھُ اعتماد سان اَسہِ ونان، بہٕ گژھٕ سکوٗل۔ یہِ تہِ چھِ أسۍ اعتماد سان ونان۔ یعنی یِمن ترٛیٚشوَین جملن منٛز چھُ اکھ پازِٹِونیس، یِمن منٛز چھُ اقرار کہِ أسۍ چھِ اقرار کران کٔشیٖر چھِ خوٗبصوٗرت، أسۍ چھِ اقرار کران مےٚ کھیوٚو بتہٕ، بہٕ چھُس اقرار کران بہٕ گژھٕ سکوٗل۔ تہٕ ٹاٹھیو بچو، یِم ٲسۍ سادٕ جملن، یِم جملن ہٕنٛدۍ کینٛہہ قٕسم۔ انشاءاللہ ہٮ۪مو بیٚکِس ویڈیوَس منٛز بیٚیہِ کینٛہہ جملن ہٕنٛدۍ قٕسم ہٮ۪تھ۔ میٛانہِ چینل، اگر تۄہہِ یہِ ویڈیو پسنٛد آو، تہٕ میٛٲنۍ چینل کٔرۍزیو سبسکرایب تہٕ بیٚیہِ واتنٲیزیو پننٮ۪ن دوستن تام۔ اگر کانٛہہ کنفیوجن آسہِ، تیٚلہِ لیکھزیو مےٚ کمنٹن منٛز۔ انشاءاللہ بیٚکِس ویڈیوَس تام دِیِو اجازت۔ السلام علیکم۔